بسم اللہ الرحمن الرحیم۔ شروع اللہ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان چھُ، کانٛہہ رحم کرن وول چھُ۔ یاسیٖن چینلہِ منٛز چھِ تمام ناظریٖنن ہُنٛد أسۍ استقبال کران تہٕ تُہنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا منٛگان۔ تہٕ اُمید چھِ کہِ تُہۍ تہِ ٲسِو سانہِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا منٛگان کہِ اے سانہِ پاک خۄدایہِ، سانہِ ذوالجلالہٕ، اَسہِ کر سُہ قوت عطا یُتھ أسۍ تی کرو یتھ منٛز چون رضا آسہِ۔ تِکیازِ اَسہِ لا علمن، چاڑٮ۪ن، پھتہٕ پھیرن چھُے نہٕ فِکرِ تران کینٛہہ ژٕ کمہِ سۭتۍ چھُکھ خۄش گژھان، مگر ژےٚ چھے پوٗرٕ پتہ۔ لہذا کٔرِتھ کر تہٕ تیُتھُے سونٛچی عطا، تیُتھُے قوتٕے کر تہٕ عطا یُتھ أسۍ تی کرہو یتھ منٛز چون رضا آسہِ، ییٚمہِ سۭتۍ ژٕ ناراض چھُکھ گژھان۔ اے سانہِ محبوٗبہٕ، سانہِ وحدہ لا شریٖکہٕ، ژٕ چھُکھ کُنُے خۄداے سون۔ تمہِ نِش دِتہٕ اَسہِ نجات، یتھ منٛز ژےٚ چٲنۍ ناراضگی آسہِ، تُکُن مت پھِر تہٕ سانٮ۪ن دِلن کینٛہہ۔ تاجدارِ دو عالم صلی اللہ علیہ وسلمن ہُنٛد مُقدس حدیث چھُ، لچھ درود ٲسِن تِہنٛدِس اتھ عظیٖم تہٕ مُقدس روحس پٮ۪ٹھ، یتھ زن لولاک خطاب چھُ۔ کیٛازِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، کِہیٖنۍ کرہا نہٕ پٲدٕ اگر نہٕ ژٕ کرہتھ پٲدٕ، یہِ حض کوٚر مےٚ چٲنِس عشقس اندر سورُے۔ أمِس عظمت وٲلِس برگزید پیغمبر سُنٛد حدیث چھُ کہِ ژنٛگہِ اسود ہسا ٲس جنتس اندر تہٕ یہِ ہسا ٲس دۄدٕ کھۄتہٕ تہِ صاف۔ یعنی یوٗتاہ دۄد چھُ آسان صاف سفید، یِژھٕے ہسا ٲس یہِ تہِ۔ پتہٕ ہسا ییٚلہِ یہِ جنتہٕ منٛز نٮ۪بر درٛاے تہٕ یہِ ہسا بنی آدمہٕ سٕنٛدیو اولادو ہسا کٔرۍ، یِم زن آدمہٕ سٕنٛدۍ اولاد ٲسۍ سٲری چھِ گۄناہ تہٕ یہِ ہسا کرٛہنے۔ تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ پننٮ۪ن ناظریٖنن سۭتۍ کینٛہہ کتھ تصوف کہِ اعتبار۔ تہٕ گۄڈے کرٕ بہٕ عرض پننٮ۪ن ناظریٖنن، ییٚتٮ۪تھ مےٚ غلط گژھِ تتٮ۪تھ دیٖزیو معٲفی، تتٮ۪تھ کٔرۍزیو رہبری، تنقیٖد کٔرۍزیو نہٕ کینٛہہ، برائے تعمیٖر کٔرۍزیو، تتٮ۪تھ دیٖزیو ہٮ۪س، دٔپۍزیو غلط حض چھِو ونان، ییٚمہِ آیہِ عنوان ؤنۍتو۔ تہٕ یہِ مےٚ پانس چھُ فِکرِ تران کہِ یہِ چھَنہٕ تمہِ سنگہِ اسودٕچ کتھ کٔرِتھ کینٛہہ یُس زن کعبس اندر چھُ۔ تِکیازِ یتقون افلا تعقلون، یہِ چھُ اَسہِ پنُن ذوالجلال ونان، سون کُنُے خۄداے ونان، ییٚمِس أسۍ سٲری سر بسجود چھِ، یُس زن سون رۄب چھُ، سون مٲلِک چھُ، سون پالن ہار چھُ، ییٚمۍ أسۍ پٲدٕ کٔرمٕتۍ چھِ، ییٚمِس کُن أسۍ باز گشت واپس چھُ گژھُن، تِکیازِ سُہ چھُ فرماوان کہِ آپ کو لوٹ کر میرے ہی پاس آنا ہے۔ تٔمِس کُن چھُ اَسہِ واپس باز گشت گژھُن، تہٕ سُے چھُ فرماوان، یتقون افلا تعقلون، تُہۍ کیازِ چھِو نہٕ عقلہِ ہُنٛد استعمال کران؟ تہٕ عقلہِ ہُنٛد استعمال کٔرِتھ چھُ مےٚ پنُن واتنیار ونان کہِ تاجدارِ دو عالم صلی اللہ علیہ وسلم چھُنہٕ تمہِ سنگہِ اسودٕچ کتھ کٔرمٕژ کینٛہہ، یۄس زن کعبس منٛز چھِ، یہِ ہسا یہِ مکہ شریفس اندر، بلکہِ چھِ تمہِ سنگہِ اسودٕچ کتھ کٔرِتھ یُس زن اسہِ نِش چھُ۔ یتھ زن شاہِ شمس چھِ فرماوان کہِ خال چھُ شوٗبان منٛز باغ بُمنٕے، خال گوٚو اسود نوٚن چھُ آشکار، عاشقو قبلہٕ دوٚپ محراب بُمنٕے، کمنٕے کمنٕے ہاو دیٖدار۔ تہٕ یہِ ییٚمہِ سنگہِ اسودٕچ کتھ کٔرِتھ یُس زن اسہِ اللہ ذوالجلالن عطا چھُ کوٚرمُت، یعنی سون قلب، سون دِل۔ مےٚ چھُ پنُن واتنیار ونان، امچی کتھ چھِ ؤنِتھ کہِ ییٚلہِ انسان دُنیہکٮ۪ن یِمن جنجٹن منٛز پٮ۪وان چھُ، دُنیہکِس یتھ عذابس منٛز پٮ۪وان چھُ، یتھ زن سٲنۍ ذوالجلالن فرمایاو، قد افلح من تزکیٰ، کامیٲبی میلے تٔمِس شخصس ییٚمۍ زن نفس پنُن پاک کوٚر۔ تہٕ ییٚمہِ ساتہٕ نہٕ سون نفسٕے پاک اوس، تہٕ پتہٕ چھِ اَسہِ تِم غلطی گژھان، ییٚمہِ سۭتۍ یہِ سنگہِ اسود سون کرٛہنان چھُ، اتھ چھُ کرٛہنیار پھیاران سٲنِس دِلس، تہٕ یہِ چھُ مغروٗر گژھان۔ مغروٗر گٔژھِتھ چھُ یہِ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش ڈلان۔ یہِ چھُ تمہِ قانوٗنہٕ نِش ڈلان یُس زن سٲنۍ محبوٗبن فرمومُت چھُ، ایٖماندٲری ہُنٛد قانوٗن اکھ، ییٚتٮ۪تھ زن انسانس ایٖمانس پٮ۪ٹھ روٗزِتھ پنٕنۍ سٲرٕے زندگی ٲس گُزارٕنۍ، تہٕ اللہ ذوالجلالس سۭتۍ توکل کٔرِتھ نفسِ مطمئنہس پٮ۪ٹھ کٲم کرٕنۍ۔ تتٮ۪تھ چھِنہٕ أسۍ روزان کینٛہہ، اَسہِ چھُ نفسِ امارہ پھران، تہٕ پتہٕ چھِ أسۍ تِتھٮ۪ن مسلن منٛز گژھان، ییٚتٮ۪تھ بے ایٖمٲنی منٛز أسۍ لبنہٕ چھِ یِوان۔ بہٕ دِمہٕ ہا ییٚتٮ۪تھ پننِس ویٖڈیوس بدل اکھ موڑ اکھ، بہٕ ونہٕ ہا کہِ مُسلمان لفظ دٔپِتھ کوٗتاہ متبرک تہٕ مُقدس ناو چھُ یہِ مُسلمان، تِکیازِ یہِ چھُ تاجدارِ دو عالم صلی اللہ علیہ وسلم، رہبر و رہنما مصطفیٰ صلی اللہ علیہ وسلمن فرمومُت، یہِ کوٗتاہ افضل تہٕ مُقدس ناو اوس۔ مگر ییٚلہِ أسۍ پنٕنۍ کرتوٗت چھِ وٕچھان أسۍ وٕنکٮ۪ن، افسوسٕچ کتھ چھِ کہِ اکھ مُسلمان تہِ چھُ افزیور، ییٚلہِ زن اللہ ذوالجلال تہِ چھُ افزیرِس لعنت کران تہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم تہِ چھُ افزیرِس لعنت کران۔ وۄنۍ اگر افزِس أسۍ وضاحت کرو، اپُز کیٛاہ گوٚو؟ پانس نٮ۪بر یہِ چھُ، تہِ چھُ سورُے اپزُے۔ تِکیازِ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ قرآنِ عظیٖم ونان۔ یہِ بہٕ ہسا چھُے ژےٚ نزدیٖک۔ ژٕ کر سا بصارتٕچ چشم حٲصِل، بہٕ ہسا چھُس ژےٚ نِش۔ بہٕ ہسا چھُسے ژےٚ ونحن اقرب الیہ من حبل الورید، شہ رگہِ کھۄتہٕ نزدیٖک۔ ژٕ پرکھاو مےٚ پانس منٛز۔ وہو معکم اینما کنتم، ییٚتٮ۪تھ ژٕ چھُکھ، بہٕ تہِ چھُس تتٮ۪تھ کھڑا۔ یہِ چھُ سون ذوالجلالٕے فرماوان۔ تہٕ ییٚلہِ ہسا ژٕ مےٚ اتہِ شناخت کرکھ، ییٚلہِ ژٕ پنُن نفس پاک کرن، مےٚ کرکھ شناخت، پتہٕ چھُسے بہٕ فثما وجہ اللہ۔ یہِ کُن تہِ ژٕ نظر دِکھ، تورٕ یی میونُے یوت نوٗر أتھۍ۔ تہٕ اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن چھُ یِوان اللہ تعالیٰ سُنٛد نوٗرُے یوت أتھۍ پتہٕ، باقٕے چھُنہٕ یِمن یِوان کِہیٖنۍ۔ توے چھُ تصوف اکھ سُہ مِشن برونٛٹھ کُن انان، یتھ مِشنس منٛز أکِس صوٗفِس چھُنہٕ اجازت، زٲنِتھ مٲنِتھ ہیٚکہِ نہٕ یہِ ریٚیہِ تہِ کھورس تل ترٲیِتھ کینٛہہ، یہِ مےٚ پانس صوٗفیت فکرِ چھِ تٔرمٕژ۔ بہرحال، نٮ۪برٕ چھُ عالم بدل پٲٹھۍ، سُہ تہِ چھُ برحق۔ أسۍ گژھو نہٕ تُکُن کینٛہہ، تہٕ ییٚتٮ۪تھ چھُس بہٕ وٕنکٮ۪ن کتھ کران کہِ یوٚتام نہٕ اللہ تعالیٰ سٕنٛدِ ذِکرِ ہُنٛد وِرد گژھِ، یِتھ کٔنۍ رہبر ونان چھُ، یعنی ضربن اندر لا الہ الا اللہ کنڈٕ کڑُن أکِس طویل وقتس اندر۔ وٕنکٮ۪ن چھِ اکثر غلطی گژھان میانٮ۪ن باین ناظریٖنن، یِم چھِ 6 رٮ۪تن، 7 رٮ۪تن ذِکرا کران، پتہٕ دپان، ہے، اسہِ نہ حظ پیوٚو اتہِ کِہیٖنۍ، پلہِ ؤتھۍ تہٕ درٛایہِ بیٖٹھۍ نٮ۪بر بیٚیہِ بدل عالمس منٛز۔ نہ، نہ، تِتھ کٲٹھۍ چھُنہٕ، تتھ چھُنہٕ ایمان ونان کینٛہہ۔ بلکہِ یہِ کلمہ معظم لا الہ الا اللہ، یہِ تیٖتِس کالس ضربن منٛز أنٛزراوُن، یوٚتام نہٕ سۄ ذِکر نموٗدار گژھِ اندرٕ، یۄس زن تورے اللہ تعالیٰ ہن اسہِ منٛز پوٗشِتھ چھِ کٔرمٕژ۔ ییٚمہِ ساتہٕ سۄ ذِکر نموٗدار چھِ گژھان، یعنی دٲیمی ذِکر آیہِ بارسس، تہٕ پتہٕ چھُ یِمن ضربن چھُٹی گژھان۔ پتہٕ گٔے خاموشی، خاموشی منٛز بِہُن تہٕ بوزُن۔ یعنی ژاو دٲیمی ذِکرِ اندر، ییٚمِچ زن قرآنِ عظیٖمس منٛز بارہا ذِکر چھِ کٔرِتھ، یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا، کثرت سان کٔرِو میون یاد۔ یا واریاہن جاین چھُ ؤنِتھ، واذکروا اللہ کثیرا لعلکم تفلحون، کٔرِو کثرت سان میون یاد تہٕ لٔبِو کامیٲبی۔ تہٕ کامیٲبی چھِ انسان لبان تمی ذِکرِ سۭتۍ، یۄس زن تورے عطا چھِ کٔرِتھ۔ مگر سۄ ذِکر بارسس اننہٕ خٲطرٕ چھُ أمِس فی الحال تی وَنُن، ییٚمِس پَنُن رہبر وَنہِ، کَمہِ آیہِ وَنہِ أمِس، کِتھ کٔنۍ چھُ أمِس پٮ۪وان ضرب کَرُن، وِرد کَرُن، سورُے چھُ یہِ برحق۔ اَتھ منٛز چھُنہٕ کٲشِر پٲٹھۍ کانٛہہ شک چھُنہٕ اَتھ منٛز۔ یہِ تہِ وَننہٕ چھُ آمُت، سانیو اولیاء چھُ ووٚنمُت، سانیو ؤلیو چھُ ووٚنمُت، سانیو پیغمبرو چھُ ووٚنمُت، یہِ کلمہٕ پرٛزناوُن، اللہ اللہ کَرُن، سبحان اللہ کَرُن، لا الہ الا اللہ کَرُن، الحمدللہ کَرُن، کانٛہہ تہِ وِردا کَرُن، مگر میانہِ واتنیار مُطابق چھُ توٚتُے تام یِم وِرد، یوٚتامَتھ سۄ ذِکر نموٗدار گژھِ۔ دٲیمی ذِکر گٔے نموٗدار، پتہٕ گٔے خاموشی۔ پتہٕ ووٚن نوٗر الدیٖن صٲبن، دوٚپُن، سُہ نہ حظ چھُ وٕچھان قیٖلس تہٕ قالس، سُہ حظ چھُ وٕچھان دِلہٕ کِس حالس کُن۔ تلہ ذِکرِ حق سر زٮ۪و دِتھ تالس، تیٚلہِ ہا یی رازٕ ہُنٛد زالس کُن۔ یعنی نوٗر الدیٖن صٲبن ژھُن قیٖل و قال ترٲیِتھ۔ قیٖل و قال چھِ میانیو ناظریٖنو، میانیو دوستو، میانیو ہمسفرو، تتھ سٲرسٕے ونان، یہِ اسہِ پانس نٮ۪بر چھُ، سُہ چھُ سورُے قیٖل و قال۔ یہِ تہِ کینٛژھا چھُ۔ اگر بہٕ أمِس ناو دِتھ ییٚتٮ۪تھ وَنہٕ تہٕ ناراضگی گژھِ، مگر تُہۍ دوست چھِو سمجھدار، تُہۍ ہیٚکِو سمجھِتھ کہِ سُہ چھُ سورُے قیٖل و قالٕے یوت۔ حالس منٛز ییٚمہِ ساتہٕ انسان ژاو مراقبہس منٛز بیوٗٹھ، چشمہٕ کرن بند، دِلہٕ سۭتۍ کٔرٕن اللہ تعالیٰ سٕنٛز ذِکر شروٗع، گوٚو حال شروٗع۔ ییٚلہِ سۄ ذِکر چھِ نموٗدار گژھان، ییٚلہِ سون قلب چھُ اللہ تعالیٰ سٕنٛدِ مُقدس تہٕ پاک ناوُک ورد ہٮ۪وان کرُن، سُہ گوٚو تتہِ پٮ۪ٹھ حال۔ تہٕ باقٕے یہِ نٮ۪برٕ چھُ یہِ قیٖل و قال، توے ووٚن نوٗر الدیٖن صٲبن، دوٚپُن، یہِ چھُنہٕ اللہ ذوالجلال وٕچھنٕے یہِ قیٖل و قال، بلکہِ یہِ ہسا چھُ دِلُک حال وٕچھان۔ تَلہٕ سا ذِکرِ حق سر، تَلہٕ سا ذِکرے چلان چھے، تَلہٕ سا سر، سۄ کر سرس سا ذِکر۔ زٮ۪و دِتھ تالس، زٮ۪و تھاو تالس منٛز پھسٲیِتھ، خاموش روز، سایلنٹ روز مراقبہس منٛز۔ تیٚلہِ ہا یی رازٕ ہُنٛد زالس کُن۔ تیٚلہِ ہسا یی سُہ قوت ژےٚ نِش یُس ژٕ ژھانڈان چھُکھ۔ بہرحال، وۄنۍ تتہِ پٮ۪ٹھ چھُ، سُہ چھُ سِر، کیٛاہ چھُ یِوان، کیٛاہ نہٕ چھُ یِوان، سُہ چھُ کینٛہہ نہٕ، تتھ ہٮ۪کو نہٕ کانٛہہ وضاحتٕے کٔرِتھ۔ تہٕ ییٖژہن ونو کہِ انسان چھُ پتہٕ شیہلان، انسانس چھُ گُل تہٕ گُلزار پھۄلان۔ تٔتی چھُ پتہٕ لیکھان جلال الدین رومی رحمتہ اللہ علیہ، سون پیٖرِ کٲمِل، کہِ ییٚلہِ ژےٚ اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ پنُن دِل گُلشن گوٚوُے، چانہِ خٲطرٕ چھُ وۄنۍ سورُے دُنیا گُلشنٕے گُلشن۔ تِکیٛازِ پتہٕ چھُنہٕ عاشقس فثما وجہ اللہ ورٲے کِہیٖنۍ تہِ أتھۍ یِوان۔ توے کوٚر مےٚ عرض، یہِ ہیٚکہِ نہٕ ریٚیہِ تہِ ترٲیِتھ کھورس تل پتہٕ کینٛہہ، جان بوٗجھ کر۔ تِکیٛازِ یہِ چھُ بدل پٲٹھۍ علم ییٚتہِ پٮ۪ٹھ چھُ، یہِ چھُ نوٗر الدیٖن صٲبُن تصوف، یہِ چھُ جلال صٲبُن تصوف، یہِ چھُ ٹاٹھِس نبی صلی اللہ علیہ وسلم سُنٛد سُہ تصوف یُس تٔمۍ سیدنا ابو ہریرہ رضی اللہ تعالیٰ ہس ووٚنمُت اوس، تہٕ یتھ پٮ۪ٹھ پتہٕ تٔمۍ ووٚن کہِ دوٚپُن، اگر بہٕ ونہٕ ہا گردن تُلہِ ہِنم تھوٚد۔ یہِ چھُ سُہ تصوف۔ یہِ چھُ اصحابِ صفہن ہُنٛد تصوف۔ یہِ چھُ پہٲلۍ سُنٛد سُہ تصوف یُس اللہ تعالیٰ سٕنٛدِس یادس منٛز دیوان اوس گوٚمُت تہٕ حضرت موسیٰ ہن کریاوُس یورٕ اعتراض تہٕ پتہٕ پیوٚو حضرت موسیٰ ہس پہٲلِس برونٛٹھ کنہِ اَکہِ قٕسمُک اگر وَنو دوٚیمٮ۪ن لفظن منٛز سرنڈر کَرُن کہِ ژٕ ہسا چھُکھ صحیح، ژےٚ ہسا چھُے اللہ تعالیٰ خۄش گوٚمُت، یہِ چھُ سُہ تصوف۔ یَتھ چھِ حضرت آدمہٕ سٕنٛدِ پٮ۪ٹھ برابر بُنیاد نیران۔ تہٕ معنی کیٛاہ چھُ تصوفُک؟ کہِ یہِ مےٚ سٹارٹس ٹاٹھِس نبی صلی اللہ علیہ وسلم سُنٛد حدیث ووٚن کہِ یہِ سنگِ اسود گٔژھ نہٕ کرٛیٚہنٕنۍ کینٛہہ۔ عن قریب انہٕ بہٕ یتھ چینلہِ پٮ۪ٹھ ویڈیو، ٹاٹھِس نبی صلی اللہ علیہ وسلم سُنٛد چھُ حدیث کہِ انسان ہسا چھُ زٮ۪وان اسلٲمی دٲیرس اندر ہر کُنہِ گرس منٛز۔ پتہٕ ہسا چھِ أمِس مول موج اڑٮ۪ن بناوان نصاران، اڑٮ۪ن چھِ بناوان یہوٗدۍ، اڑٮ۪ن چھِ بناوان مشرک تہٕ أڑۍ چھِ بنان بدل کینٛہہ۔ تہٕ بُنیاد کیٛاہ چھِ؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ووٚنمُت کہِ یہِ چھُ اسلٲمی دٲیرس منٛزٕے زٮ۪وان، تیٚلہِ کیٛاہ چھُ اسلام ہٮ۪تھ کیٛاہ چھُ یِوان؟ سٮ۪ٹھاہ جلد آسہِ یتھ چینلہِ پٮ۪ٹھ تتھ حدیثس پٮ۪ٹھ انہٕ بہٕ ویڈیو تہٕ بہٕ کرٕ پنٕنۍ دوست سمجھاونٕچ کوٗشش کہِ بذٲتی یُس اَسہِ تورٕ اللہ تعالیٰ ہن دیٖن عطا چھُ کوٚرمُت، یہِ کُن اشارٕ چھُ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا چھُ ہٮ۪تھٕے یِوان۔ تمہِ نِش چھِ تقریباً 97 تہٕ 98 پرسنٹ لُکھ بے خبر۔ تہٕ وٕنکٮ۪ن اوسُس بہٕ کتھ کران کہِ أسۍ کرو اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ پنُن یہِ قلب صاف۔ تِکیازِ اللہ تعالیٰ ہس نِش چھِ مۄل سٲنِس قلبس، باقٕے چھُنہٕ کُنی تتہِ مۄل، باقٕے چھُنہٕ تتہِ چلان کینٛہہ۔ توے چھُ قرآنِ عظیٖم سورُے قلبس مُتعلقٕے تقریباً ؤنِتھ۔ وشفاء لما فی الصدور، یہِ قرآنِ عظیٖم چھُ دِلہٕ چٮ۪ن بٮ۪مارن شفا۔ وننزل من القرآن ما شفاء ورحمة للمؤمنین۔ یتھ قرآنِ عظیٖمس اندر چھِ أسۍ رحمت، برکت نٲزِل کران، مگر کہنٛدِ خٲطرٕ؟ مومنن ہٕنٛدٮ۪ن دِلن ہٕنٛدِ خٲطرٕ۔ جسمہٕ خٲطرٕ چھُنہٕ یہِ ؤنِتھ کینٛہہ، یا نیٚبٕرۍ عالمہٕ خٲطرٕ چھُنہٕ یہِ ؤنِتھ کینٛہہ۔ اتہِ پٮ۪ٹھ نیرِ اتھ بدل لٔنٛڈ وۄنۍ اگر کڑو تہٕ واریاہ دوس گژھن ناراض۔ تہٕ کُلس پٮ۪ٹھ چھِ فاذا فرغت فانصب والى ربك فارغب۔ کٔرِو عبادات، کٔرِو محنت، کٔرِو روزٕ تھٲیِو، نماز پٔرِو، ذِکر کٔرِو، اذکار کٔرِو، تاکہِ دِل پھیروٕ مےٚ کُن۔ سوال چھُ دِل اللہ ذوالجلالس کُنتھ مٲیِل کَرُن۔ ییٚمہِ ساتہٕ دِل گوٚو اللہ ذوالجلالس کُنتھ مٲیِل، پتہٕ چھُ آمُت حدیثن وننہٕ کہِ چون وانس پٮ۪ٹھ بِہُن تہِ چھِ عبادت، چون دفترس منٛز بِہُن تہِ چھِ عبادت، چون سکوٗلس منٛز بِہُن تہِ چھِ عبادت۔ ژٕ کُرسی پٮ۪ٹھ بِہِتھ تہٕ سۄ تہِ عبادت، ژٕ چھُکھ وتہِ پکان تہٕ سۄ تہِ عبادت، ژٕ چھُکھ گرس منٛز تہٕ سۄ تہِ عبادت، ژٕ چھُکھ پننہِ خاندارنہِ نِش تہٕ سۄ تہِ چھے عبادتھٕے۔ مگر قسم وحدہ لا شریک سُنٛد، اگر نہٕ ژےٚ دِل چھُے اللہ تعالیٰ ہس کُنتھ، ژٕ چھُکھ مسجد منٛز تہِ بے نمٲزی۔ چھُسے نہٕ بہٕ ونان کینٛہہ، یہِ چھِ تمام عٲرِف ونان، یہِ چھِ تمام اللہ تعالیٰ سٕنٛدۍ عاشق ونان۔ اگر ژٕ مسجد منٛز چھُکھ پٔتمِس صفس امہِ غرضہٕ بیہان کہِ امام صٲب پھِرِ دٔستی سلام تہٕ مےٚ یی پتھ کُن دٔستی موقعہٕ نیرنس، اے دوستہٕ، تمہِ نِش یہِ باز۔ سکوٗنٕچ نماز کر حٲصِل، تِکیازِ تاجدارِ دو عالم صلی اللہ علیہ وسلم چھِ فرماوان، مومنس چھُ مسجد منٛز تیُتھُے قرار یُتھ گاڈِ چھُ آبس منٛز۔ تہٕ ژٕ کیازِ چھُکھ پٔتمِس صفس امہِ غرضہٕ بیہان کہِ مےٚ یی دٔستی موقعہٕ نیرنس؟ یا مولوی صٲبس چھِ 2 منٹ لیٹ گژھان جمعہ دۄہ، شور کیازِ چھِو تُہۍ تُلان؟ وجوہات، دِل چھُنہٕ اللہ ذوالجلالس کُنتھ کینٛہہ۔ دِل چھُنہٕ تہنٛزِ ذِکرِ منٛز مٲیِل کینٛہہ۔ ییٚمہِ ساتہٕ دِل گژھِ تہنٛزِ ذِکرِ منٛز، پتہٕ بیٚہکھ ژٕ گٲنٛٹہٕ واد مسجدن منٛز۔ یا پتہٕ چھُکھ ژٕ پننہِ مسجد منٛز۔ اتہِ ہیٚککھ نہٕ زانٛہہ نٮ۪برٕے نیٖرِتھ، تِکیازِ یہِ چھے اللہ تعالیٰ ہن پانہٕ یہِ مسجد بنٲومٕژ۔ توے چھُ فرماوان اللہ تعالیٰ سُنٛد شیر، مولائے کائنات حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، کہِ ہر کانٛہہ چیٖز ژھٕن سُہ پھٕڑٲیِتھ یُس انسانو بنوو، مگر دِل مہٕ پھٕڑاو کینٛہہ، یہِ چھُے اللہ ذوالجلالن بنوومُت۔ اژھ پننِس دِلس اندر تہٕ ژھانٛڈُن پنُن خداے۔ یُس پننِس دِلس اندر ژاو رہبر سٕنٛدِس دامنس تھپھ کٔرِتھ، تٔمۍ لوٚب خداے۔ ییٚمۍ نٮ۪برٕ ژھونٛڈ، تٔمِس لوٚگ دھوکہٕ۔ بقولِ لالہ عرفہ رحمتہ اللہ علیہ، گۄرن دوٚپنم کُنُے وژُن، نیٚبرٕ دوٚپنم اندر اژھ، سُے للہِ گوٚوُم واکھ تہٕ وژُن، توے ہیوٚتُم ننٛگہٕ نژُن۔ کمہِ نِش ٲس لل دٮ۪د ننٛگہٕ؟ یہِ لُکن شک چھُ لل دٮ۪د ما ٲسۍ پلو نٮ۪بر کٔڑمٕتۍ؟ نہ، تمہِ نِش ٲس نہٕ ننٛگہٕ کینٛہہ، بلکہِ ٲس تمہِ قانوٗن نِش تٔمۍ دِل ہٹومُت، یُس زن ییٚتہِ انسانو چھُ بنوومُت۔ ننٛگہٕ نژنس چھُس بہٕ سُے معنی کڑان۔ سۄ ٲس نہٕ تتھ تِمن رسمن منٛز کینٛہہ، تِمن دُنیہکٮ۪ن کھوکھلہٕ رسمن منٛز، یِم أسۍ ییٚتہِ چھِ بنٲومٕتۍ، یِمن منٛز أسۍ پنُن پانٕے ہلاک چھِ کران۔ دُنیہٕچ اکھ روٹیٖنا اکھ بنٲومٕژ، تِمن کوٚر تٔمۍ انکار، تِمن رسمن وسمن، تمہِ نِش کوٚر تٔمۍ پنُن پان خٲلی۔ ننٛگہٕ نژنس چھُ مےٚ نِش سُے معنی۔ تہٕ ٲخرس پٮ۪ٹھ جلال الدین رومی رحمتہ اللہ علیہ سُنٛد یہِ قول کہِ ییٚمہِ دۄہ ژےٚ پتہ لگی بہٕ کُس چھُس، دُنیہکیو تمام غمو تہٕ پریشٲنیو نِش گژھکھ آزاد۔ ییٚمہِ دۄہ ژےٚ پتہ لگی میون آسُن چھُ کیٛاہ، اللہ تعالیٰ ہس ورٲے کرکھ نہٕ کُنی چیٖزٕچ چاہت۔ تِکیازِ ییٚمۍ تہِ اللہ تعالیٰ سٕنٛز چاہت کٔر، تٔمِس میلے حیٲتی۔ ییٚمۍ تہِ ییٚمہِ دُنیہٕچ چاہت کٔر، تٔمِس میلیو کُلُّ نفسٍ ذائقۃ الموت۔ بہرحال، وۄنۍ کٔرِو تُہۍ دوس پانے فٲصلہٕ کہِ کٕمو چھُ اللہ تعالیٰ یاد کوٚرمُت تہٕ تِہُنٛدُے دبدبہ چھُ یتھ دُنیاہس منٛز چلان۔ تِم کٔرۍ یتھ دُنیاہس منٛز تہِ اللہ ذوالجلالن سُرخ روٗ، یوٚت گژھُن چھُ تتہِ ٲسۍ ٲسۍتھٕے سُرخ روٗوٕے۔ تہٕ یِمو یہِ مٔشرو، یِمو سٲنِس نوٗر الدیٖن صٲبس حُکمِ کُفُر دِتۍ، تِم نہٕ کُنی۔ تِم کٔرۍ اللہ تعالیٰ ہن نیست نابوٗد تہٕ نوٗر الدیٖن صٲب چھُ تارکن منٛز پرٛزلوُن آفتاب۔ یِمو الحاج بِن منصوٗرس کنہِ لاے، تِم کٔرۍ اللہ تعالیٰ ہن نیست نابوٗد، تِہُنٛد نہٕ کُنہِ ناوٕے نِشانٕے۔ مگر الحاج بِن منصوٗرُن دبدب توٚتام، یوٚتامَتھ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ یہِ کاینات چلہِ۔ تِکیٛازِ الحاج بِن منصوٗرن اوس دِلہٕ ژھونڈمُت ذوالجلال دِلہٕ۔ اوس نہٕ نیٚبٕرۍ یِمن رسمن پسمن منٛز پھسیومُت کینٛہہ۔ چلو، سلامت روٗزِو۔ ییٚتٮ۪تھ اَسہِ غلطی آسہِ گٔمٕژ، تَتٮ۪تھ ٲسۍزیو معٲفی دِوان یا تَتٮ۪تھ ٲسۍزیو رہبری کران، تِکیٛازِ أسۍ تہِ چھِ اِنسانٕے، أسۍ تہِ چھِ بشرٕے، غلط ہیٚکہِ اَسہِ تہِ گٔژھِتھ۔ تہٕ یُس مےٚ اَتہِ ووٚن دِلُک کہِ دِل کٔرِو پَنُن صاف اللہ تعالیٰ سٕنٛدِ یادٕ سۭتۍ، اَہنٛدِ ذِکرِ سۭتۍ۔ ؤتھِو 3 بجے راتھ، یہِ بہٕ اکثر چھُس وَنان، کٔرِو مراقبہس منٛز، وَدان وَدان لٲگِو پنٛنِس خۄدایَس، گٔژھِو تِتھَے کٔنۍ اَگادِ، یِتھ کٔنۍ شُر چھُ گژھان ماجہِ اَگادِ۔ سُہ چھا تٔمِس چھَڑان تیٖتِس کالَس، ییٖتِس کالَس نہٕ بَب ہیٚیَس۔ یِتھَے کٔنۍ گژھِ اللہ تعالیٰ ہَس اَگادِ گژھُن۔ تہٕ انشاء اللہ الرحمن، پتہٕ ترٛایہِ اللہ تعالیٰ تِم وَتہٕ یَلہٕ، تِم دروازٕ یَلہٕ، یَپٲرۍ زَن مغفرت چھُ۔ چلو، اذان تہِ گٔے، نمازِ ہُنٛد ٹایم ووت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ، فی امان اللہ۔